سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن دیُت مقام تہٕ مرتبہٕ اسلامن۔ اسلام برونٛٹھ ٲسۍ یِمن واریاہ زیادٕ زیادتی۔ رٮ۪تہٕ کِس تکلیفس اندر ٲسۍ یِمن الگ تھلگ بانہٕ یِوان تھاونہٕ، یِمن اوس الگ تھلگ کمرٕ یِوان تھاونہٕ۔ یِتھ پٲٹھۍ نعوذ باللہ أکِس ہوٗنِس چھِ قدر یِوان کرنہٕ، امہِ کھۄتہٕ بدتر قدر ٲس گژھان مستوراتن، ییٚلہِ یِمن رٮ۪تُک تکلیف آسہِ ہا۔ یُتُے یوت نہ حض، أہنٛدِ اتھٕ اوس حرام کھیوٚن، أہنٛدِ اتھٕ اوس نہٕ مانان کھیوٚنُے کانٛہہ۔ مگر ییٚلہِ اسلام آو، نبی رحمت صلی اللہ علیہ وسلم، عائشہ کران بیان، دپان، بہٕ ٲسٕس آسان رٮ۪تہٕ کِس تکلیفس اندر، مےٚ اوس نہٕ ناٹہِ پھوٚل ژھٮ۪ننٕے، مےٚ اوس ناٹہِ پھوٚل ژٔٹِتھ دِوان محمد رسول اللہ۔ تٔتی اوس پنُن دہانہِ مبارک لاگان، ییٚتٮ۪ن دہانہِ مبارک اوس لوگمُت عائشہ رضی اللہ تعالیٰ عنہا۔ مقام تہٕ مرتبہٕ ماجن تہٕ بیٚنٮ۪ن دِوان اسلام۔ اسلامٕکۍ چھِ واریاہ ژےٚ تہٕ مےٚ پٮ۪ٹھ فضٲیِل، واریاہ زیادٕ چھُ اسلامُک ژےٚ پٮ۪ٹھ تہٕ مےٚ پٮ۪ٹھ احسان۔ ییٚلہِ أمِس خاندار اوس گُزران، ییٚلہِ خاندار اوس مران کٲنٛسہِ خاتوٗن، یُس اورٕ یی ہا دفناونہٕ پتہٕ یا زالنہٕ پتہٕ، یُس أمِس گۄڈٕنیتھ مال پٮ۪ٹھ ترٛایہِ ہا، سُہ گٔیو أمۍ سٕنٛزٕے۔ سُہ پتہٕ أمۍ سُنٛد ہیٚہر باب آسہِ ہا، سُہ پتہٕ أمۍ سُنٛد درٛوے آسہِ ہا، سُہ پتہٕ بدل کانٛہہ آسہِ ہا، ییٚمہِ رُمال أمِس پٮ۪ٹھ ترٛایے، یہِ بنے تٔمۍ سٕنٛزٕے ملکیت۔ یُتُے یوت نہٕ، اڑٮ۪ن مذاہبن اندر اوس یہِ تہِ، خاندار مریو، أمِس اوس خاندارس سۭتی پنُن پان زالُن پٮ۪وان۔ مگر اسلامن کوٗتاہ مقام تہٕ مرتبہٕ کوٚرنس عطا۔ اتہِ ٲس کوٗر یِوان زندے دفن، زندے درکور کران اسلام برونٛٹھ۔ اتہِ اوس نہٕ وٕچھنُے مول، ہے، یہِ چھِ میون لختِ جگر یہِ کوٗر۔ یہِ اوس کران دفن زندے پننہِ کورِ۔ ییٚلہِ آو شخص، أمی کوٚر بیان، دوٚپُن، مےٚ حض کرِ واریاہ کورِ دفن یا رسول اللہ صلی اللہ علیہ، مگر یۄس مےٚ ٲخری بچی دفن کٔر، میانہِ خاندارنہِ تھٲو ژوٗرِ۔ دوٚپُن، مےٚ ٲس کوٗر زامٕژ، سۄ کٔر مےٚ دفن۔ یہِ کوٗرا گِنٛدان، وۄتھان، بیٚہوان، یہِ کۄس؟ یہِ چھِ ہمساین ہٕنٛز کوٗر۔ دوٚپُن، بہٕ اوسُس أمِس مٔنٛدِ میٖٹھۍ کران، مےٚ ٲس خۄش لگان۔ بہٕ اوسُس نالہٕ مَتہِ رٹان، بہٕ اوسُس واریاہ زیادٕ قدر کران، بہٕ اوسُس دِوان۔ ییٚلہِ میانہِ گرٕ واجنہِ باسیو، یہِ چھُ أمِس رچھان واریاہ زیادٕ، وۄنۍ کرٮ۪س نہٕ دفن شاید، وۄنۍ واتنایس نہٕ تکلیف شاید۔ دوٚپنس، ییٚمِس ژٕ بوسہٕ دِوان، رچھان، پیار کران، یہِ چھِ چٲنی کوٗر۔ عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مگر مےٚ حض آیہِ حیوانیت واپس، مےٚ حض آو پنُن دورِ جاہلیت واپس۔ مےٚ دوٚپ، بہٕ بنہٕ کٲنٛسہِ ہُنٛد ہیٚہر باب، بہٕ بنہٕ کٲنٛسہِ ہُنٛد ہیٚہر باب، میٲنۍ کوٗر بنہِ کٲنٛسہِ ہٕنٛز، گژھن واجٮ۪نۍ کٲنٛسہِ سۭتۍ نکاح کرن واجٮ۪نۍ۔ مےٚ حض تُج یہِ پانس سۭتۍ، درٛاوُس جنگل کُن سفرس۔ کوٗر زن پکناوُن پانس سۭتۍ سۭتۍ، مےٚ حض لوگ دوٚب کھنُن یا رسول اللہ صلی اللہ علیہ وسلم۔ اسلامس اورٕ یور ونن والیو، اسلامس بدرد ونن والیو، اسلامس نہٕ قدر کرن والیو، اسلامن چھُے مقام تہٕ مرتبہٕ کوٚرمُت عطا، اسلامن چھے بلندی کٔرمٕژ عطا، اسلامن چھُے عزت کوٚرمُت عطا۔ اگر نہٕ اسلام آسہِ ہا، یہِ عزت تہٕ مقام، یہِ مرتبہٕ آسہِ ہا نہٕ کینٛہہ۔ کیازِ فاروق اعظم کرن بیان رضی اللہ تعالیٰ عنہ، دپان، "نحن قوم اعزنا اللہ بالاسلام"، أسۍ چھِ سُہ قوم یتھ قومس عزت گوٚو عطا کرن پروردگار، یتھ قومس بلندی گوٚو عطا کرن پروردگار، مگر وجہ بنیو اسلام۔ وہ جو خود نہ تھے راہ پہ اوروں کے ہادی بن گئے، وہ جو خود نہ تھے راہ پہ اوروں کے ہادی بن گئے، وہ کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ نحن قوم اعزنا اللہ بالاسلام۔ أسۍ چھِ سُہ قوم یتھ قومس مرتبہٕ گوٚو دِوان، بلندی گوٚو دِوان پروردگار، مگر وجہ بنیو اسلام۔ از تہِ ژےٚ مقام، مرتبہٕ، بُلندی، وجہ چھُ اسلام۔ ژےٚ کیٛاہ دیُتُتھ اسلامس؟ اسلامن دِژ نَے بُلندی، اسلامن دیُت نَے مقام، اسلامن دیُت نَے عزت، اسلامن دیُت نَے سورُے کینٛہہ یہِ ژےٚ از چھُے پانس نِش باسان۔ مگر ژےٚ کیٛاہ دیُتُتھ اسلامس؟ چانہِ سۭتۍ ما گوٚو اسلام بدنامٕے یوت؟ چانہِ سۭتۍ ما گوٚو، چانہِ کریکٹر سۭتۍ اسلام بدنامٕے یوت؟ ژےٚ کیٛاہ دیُتُتھ اسلامس؟ اسلامن دیُتُے ژےٚ سورُے کینٛہہ یہِ ژٕ از پانس نِش لبان، مگر ژےٚ کیٛاہ دیُتُتھ اسلامس؟ ژٕ ہیوٚکُتھ نہٕ اسلامس دِتھ۔ مگر یہِ چھُ بیان کران ماکا نبی رحمت صلی اللہ علیہ، چشمانِ مبارکو چھُ جٲری محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض چھُس دوٚب کھنان، مےٚ چھُ پلون لاران لژھ، مےٚ چھُ پلون لاران یہِ رب، یہِ میٚژ لاران، یہِ چھَم کران صاف۔ دپان چھَم، ابا جان، پلو گٔیی خراب، ابا جان، قمیٖض یزار گوٚوُے خراب۔ ییٚلہِ مےٚ دوٚب لوٚگ، دوٚب مۄکلو کھٔنِتھ، مےٚ تُج پنٕنۍ یہِ کوٗر تہٕ ترٛٲوٕم أتھۍ دۄبس اندر۔ یہِ چھِ دپان، ابا جان، مےٚ گژھی دم، ابا جان، مےٚ کھار واپس، ابا جان، مےٚ کیٛازِ چھُکھ ترٛاوان دۄبس اندر؟ ابا جان، مےٚ کیٛازِ چھُکھ ترٛاوان؟ بہٕ چھُس پٮ۪ٹھٕ لِونہِ لِونہِ ترٛاوان، بیلہ بیلہ ترٛاوان۔ یہِ چھِ دپان، ابا جان، مےٚ چھُے لگان، ابا جان، مےٚ چھُے لگان، ابا جان، مےٚ چھُ واتان تکلیف۔ مگر بہٕ نہ حض چھُس نہٕ زن بوزان أمۍ سٕنٛدۍ کلام۔ بہٕ حض اوسُس سنگ دل گوٚمُت، یا رسول اللہ صلی اللہ علیہ۔ ییٚلہِ مےٚ میٚژ مۄکلٲو ترٛٲیِتھ، یہِ حض چھِ کرٛٮ۪کہٕ دِوان، بہٕ درٛاوُس، مگر مےٚ چھِ کرٛٮ۪کہٕ زن کنن گژھان۔ مےٚ حض چھُ ستاوان تٔمۍ سٕنٛز کرٛٮ۪کہٕ، یا رسول اللہ، مےٚ کریٛا معاف پروردگار، مےٚ دِیا معافی پروردگار، مےٚ گژھِ معاف کرن وول پروردگار، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ اتھ معاملس اندر اسلام دِوان مقام تہٕ مرتبہٕ۔ نتہٕ ٲسۍ یِمن زندے دفن، دپان، ژےٚ ٲسۍ زندے دفن کران لوٗکھ، مگر ناو لو چھکھ راورٲومٕژ۔ تھزر دیُتُے کٔمۍ گۄلاب رویس، ژٕ پر تہٕ تِژھ ہِش کِتاب کوٗری۔